اَمہِ پَتہٕ ییٚلہِ اللہ تبارک تعالیٰ ہن حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سوٗز، سارنٕے چھُ معلوٗمٕے، فرموکھ تُہۍ گٔیو پوٗرٕ دُنیاہٕکۍ نبی، کۭتِس کالَس؟ فرموکھ الی یوم القیامہ، ییٖتِس کالَس دُنیا موٗجوٗد چھُ، قیامتَس تانۍ. لِہذا کوٚر اللہ تعالیٰ ہن فٲصلہٕ، چوٗنٛکہِ یِہٕنٛز نبوت تہِ چھِ دٲیمی منسوٗخ گژھنہٕ کینٛہہ، یعنی یِہٕنٛز شریعت چھِ دٲیمی منسوٗخ گژھنہٕ کینٛہہ، اور یۄس أسۍ کِتاب یِمن دِمو سۄ تہِ چھِ دٲیمی، سۄ تہِ گژھِ نہٕ منسوٗخ کینٛہہ. لِہذا اکھ معجزہ اکھ چھُ یِمن دیُن، یُس حضرت رسول پاک صلی اللہ علیہ وسلم دُنیا منٛز تشریٖف نِنہٕ پتہٕ تہِ اُمتس منٛز موٗجوٗد روزِ. سُہ معجزہ دِتُکھ قرآنِ مجیٖد. معجزُک معنی گوٚو کہِ اگر سٲری دُنیِہٕکۍ لُکھ سَمن تِم ہیٚکن نہٕ سۄ کٲم کٔرِتھ کینٛہہ، سٲری دُنیِہٕکۍ لُکھ سَمن یِم کَتہِ کَرن وٕنہِ زٕہِس کینٛہہ ہیٚکن سُہ کٔرِتھ کینٛہہ. معجزہ دِتُکھ قرآنِ مجیٖد. سوال چھا قرآنِ مجیٖد یوٗت معجزہ کہِ سٲری دُنیِہٕکۍ لُکھ گژھن جمع، تِم ہیٚکن نہٕ یُتھ کلام بَنٲیِتھ کینٛہہ؟ بِلکُل چھُ تَے. سانہِ چھَنہٕ کَتھٕے، أسۍ چھِ اجمی، یِم اہلِ عرب ٲسۍ، یِمن زبان ٲس عربی، فصیح بلیغ ٲسۍ، تِمو تہِ کَرے واریاہ کوٗشِش اَتھ قرآنِ پاکَس مُقابل کَرنٕچ، مگر تِم گٔے ناکام، تِمو ہیوٚک نہٕ مُقابل کٔرِتھ کینٛہہ. قرآنِ پاکَس مُتعلِق فرمو پانہٕ رسول پاک صلی اللہ علیہ وسلم، اے صحابہ، بہٕ چھُس افسہُ العرب، عربَس تہٕ اجمَس منٛز ساروی کھۄتہٕ زیادٕ فصیح. فرمو کہِ اَمہِ باوجوٗد ہیٚکہٕ نہٕ بہٕ قرآنِ پاکٕچ اکھ سطر تہِ بیان کٔرِتھ، یعنی بہٕ ہیٚکہٕ نہٕ یُتھ کلام بَنٲیِتھ کِہیٖنۍ. بہرحال خُلاصہٕ چھُ کہِ یہِ روٗد اکھ معجزہ. وۄنۍ چھِ اکھ شکل یہِ قرآنِ پاک چھُ طاقتَس پٮ۪ٹھ، 30 سِپار چھِ یِم، یہِ چھُ موٗجوٗد تھاوُن یہِ معجزہ اللہ تعالیٰ ہَس. کِتٲبی شکلہِ منٛز چھُ موٗجوٗد، أتی چھُ. کِتاب ہیٚکہِ ژوٗر تہِ گٔژھِتھ، کِتاب ہیٚکہِ کاغذ کیوٚم تہِ لٔگِتھ، باقٕے چیٖز تہِ. فرمووُکھ نہ، چوٗنٛکہِ گۄڈٕنیٚتھ ییٚلہِ قرآن پاک نٲزِل گوٚو، یہِ گوٚو محفوٗظ سیٖنے مُبارکَس منٛز رسول اکرم صلی اللہ علیہ وسلم. چنانچہِ ماہِ مُبارکَس منٛز ٲسۍ دور فرماوان رسول اللہ صلی اللہ علیہ وسلم. دورُک معنی کیٛاہ گوٚو؟ اِمامت ٲسۍ کَران حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، مُقتدی اوس جبریٖل امیٖن علیہ الصلوۃ والسلام. ماہِ مُبارکَس منٛز نفل ٲسۍ پَران، اور پَتہٕ اوس جبریٖل امیٖن علیہ الصلوۃ والسلام اِمامت کَران، اور بحثیت مُقتدی ٲسۍ آسان حضرت رسول اکرم صلی اللہ علیہ وسلم. یوٗتاہ قرآن پاک نٲزِل اوس آسان گوٚمُت، تیٖتِس ٲسۍ دور کَران. ییٚمہِ ؤری پَتہٕ ٲخری رمضان اوس، یہِ اوس معلوٗم رسول اللہ صلی اللہ علیہ وسلمن، یہِ چھُ ٲخری رمضان، آیندٕ آسن أسۍ دُنیاہَس منٛز کِہیٖنۍ. تَمہِ ؤری کوٚرُکھ زٕ دور کٔرِکھ اَتھ قرآنِ پاکَس. یِتھ کٲٹھۍ أسۍ تَرٲوی پَران چھِ مساجِدَن منٛز، تِتھ کٲٹھۍ پَرنو نہٕ مُستقِل تَرٲوی رسول اللہ صلی اللہ علیہ وسلم کینٛہہ، البتہ پَرکھ تَرٲوی. صحابہ کِرام ٲسۍ پانَے یِوان پٔتۍ کِنۍ ٲسۍ اِقتِدا کَران. بہرحال دور ٲسۍ کَران ماہِ مُبارکَس منٛز، چوٗنٛکہِ گۄڈٕنیٚتھ چھُ قرآنِ پاک ووتمُت سیٖنَس منٛز، پَتہٕ ووت کاغدَس منٛز. اِسلیے اللہ تعالیٰ ہَن فرمو کہِ دۄشوَے معجزات روزن دُنیاہَس منٛز. کاغذی شکلہِ منٛز روزِ قرآنِ پاک موٗجوٗد، اَتھ ہیٚکہِ نہٕ کانٛہہ ہیوٚر بۄن کٔرِتھ کِہیٖنۍ. واریاہ کوٗشِش کَرے یہوٗد نصارو یہِ قرآنِ پاک بدلاوو، مگر تِم گٔے نہٕ اَتھ منٛز کامیاب کینٛہہ. یُس کُلوٗ اللہ لوحِ محفوٗظَس لیٚکھِتھ چھُ، یُس جبریٖل امیٖن علیہ الصلوۃ والسلام ہیٚتھ ٲے، یُس کُلوٗ اللہ واحد بوزنو رسول پاک صلی اللہ علیہ وسلم اُمتَس، سُے کُلوٗ اللہ چھُ برابر قرآن پاکَس منٛز لیٚکھِتھ. نہ چھَس کانٛہہ آیت کَم تہٕ نہ چھَس کانٛہہ آیت زیادٕ. سورہ یاسیٖن تہِ چھُ برابر تٔتھۍ شکلہِ منٛز، سورہ رحمان چھُ تٔتھۍ شکلہِ منٛز. تَمہِ زمانہٕ تہِ ٲسۍ 1 ہتھ تہٕ 14 سوٗرٕ، 1.5 ساس ؤری گوٚو، یہِ چھُ 1 ہتھ تہٕ 14 سوٗرٕ. 1 ہتھ 13 تہِ گوٚو نہٕ اَتھ کینٛہہ، 1 ہتھ 15 تہِ گوٚو نہٕ اَتھ کینٛہہ، کانٛہہ کٔمی بیشی گٔے نہٕ اَتھ کِہیٖنۍ. اِسلیے فرموکھ یہِ معجزہ چھُ مےٚ وجوٗد تھوٚمُت. بیٚیہِ فرمو پروردِگارَن قرآنِ پاک کوٚر نٲزِل اَسے، رٲچھ کٔرٕس پانَے. یہِ چھُ زیوٗٹھ موضوٗع، بہٕ کَرٕ اِشارَے یوت دوٚپُن. اَمیُک معنی کیٛاہ گوٚو؟ قرآنِ پاک کوٚر نٲزِل اَسہِ تہٕ رٲچھ کٔرٕس پانَے، باقٕے کِتاب تہِ نٲزِل کَرِ پروردِگارنٕے. تورات تہِ چھِ تٔمۍ نٲزِل کٔرمٕژ، اِنجیٖل چھَنہٕ نٲزِل کٔرمٕژ، زبوٗر چھَنہٕ نٲزِل کٔرمٕژ، بِلکُل نٲزِل کٔر پروردِگارَن. مگر تِمَن کِتابَن مُتعلِق فرمو نہٕ پروردِگارَن بہٕ کَرَس رٲچھ، بٔلکہِ اُمَتَس ٲس ذِمہٕ وٲری تُہۍ کٔرِو اَتھ رٲچھ تہٕ حِفاظت. یہِ مضموٗن چھُ قرآنِ پاکَس منٛز، بیٚیہِ مَس توفِظُ مِن کِتابِ اللہ وَقانُ اللہِ شُہدا. تِمَن اوس آمُت حُکُم دِنہٕ رٲچھ کٔرِو کِتابہِ، مگر تورات والے ہیٚچھ نہٕ توراتَس رٲچھ کٔرِتھ، اِنجیٖل والے ہیٚچھ نہٕ اِنجیٖلَس رٲچھ کٔرِتھ. چوٗنٛکہِ اللہ تعالیٰ ہَن فرمو بہٕ کَرٕ پانَے قرآنِ پاکَس رٲچھ تہٕ حِفاظت، اِنسان کٔرِن اَمہِ خٲطرٕ مُنتخب استعمال. بیٚیہِ فرمووُن
اسی کتاب کے سورۃ سین میں ولقد یسرنا القران للذکر فهل من مدکر فرمایا چا کا انسان اس قرآن پاک یاد کرے اس کو یہ یاد کرنے کا سہل تو آسان ہاں تم پت فرمو گی تے یتنا خبر گیری کر کے تن سین من چلی تم گس مسجد تو یاد تر گسن جل جل ہاں مسجد تر گسن جل جل چنانچہ اگر دنیا کا کتاب یاد کرو سا زبان آس نا پڑھ مس کہین اخ سطر یاد کرنے سے مشکل کیا یل مانی پتا اس کیا کر یاد اسی صرف قرآن پاک مت استن مانی پتا کہین اور لکڑ بچ قرآن پاک یاد کر برونٹ اس باسن یہ عجیب کتاب میں منز لکھت مثلا حضرت پیران پیر شیخ عبد القادر جیلانی رحمۃ اللہ صاحب کور قرآن پاک حفظ تم سات وہر تم یل مکمل کور کیا کرو اس باسن تعجب شیت تعجب سات وہر یا حضرت مولانا یحیٰ صاحب رحمۃ اللہ تعالیٰ علیہ تم ست وری تم قرآن پاک مکمل یاد کور پتہ تم پابندی توتان دمو بت کہین دوپہر ییتس کال سوری قرآن پاک مکلائے سو خدا سن بندوس فجر پہ بہن چونکہ لکٹ تو یاد تس گتل ہستے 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 نیون پڑھت پتہ والدہ اما جی میں نے سب ختم کر چل اب کھانا کھا لے اب کھانا بول کیا بات تو یہ کتاب میں لکھت مگر اللہ تعالیٰ سن کرم دوستو مجھے واریہ بچن دستار بندی کرمت آٹھ ویر کچھ اوتر مکلو کی کال ایک بچن حفظ تمہیں والد صبح عالمی دین تھی زون سہ ناو ہن ضرورت کہین تو تم دون دس بوجھ تو آخری سبق بوجھ میں آخری سبق مے دس مفتی صاحب واس کتہ سے دھٹ وری ترے رت کیا آٹھ وری ترے رت تو مکمل قرآن پاک آز آؤ بچہ میس حاتم تمس ناؤ حاتم تو مول تو سر موج تو سر یہ اس میں پتہ ہے حفظ مکلومت مے تس حاتم کیا کر دیا سکول تہ گا یہ رود میں یاد کیس ون ثورم چھا پڑھن کن ترمس پڑھن یت دن اوتر بوزن اکی دہ پندہ سے پار دن وی نم پندہ بوزن نا چٹانگ سمت مے باسان یہ ساڑ ست ساڑ ست وہر آیا ست وہر آت دوستو تمس کتابن من لکھت مگر اللہ تعالیٰ ہو وچی سا یہ ممکن کن یہ قرآن پاک موجز اور دوستو یہ قرآن پاک روز موجود ییتس کالس پروردگارس منظور ام کو پروردگار استعمال کرن لکن لکن ہند سین بہرحال معجزات تم بوڑ معجز سہ قرآن مجید قرآن حکیم